آداب خبر وستار سان وادی من شو آز کل مارکیٹ ڈاؤن یمس تہ پرچو یمس تہ ونیم سوال استن کان تہ جواب چھ اکوئی مارکیٹ چھ ڈاؤن قرض دن وول استن یا قرض رٹن وول ہچن ہکان منگیت یہ بچور چھ ہکان ونت تکیاز مارکیٹ چھ ڈاؤن ویسے پنہ جائے اکت اشر یل تہ کن مز آپ گئی فکرے طور کار گئی ڈاؤن تو سارے اس اکت بوزم مہنگائی آسمان چھو رہی ہے مگر یہ مکلو وہ چھو نہ قصے مہنگائی کور آسمان تہ پار چند بنے ڈور رست یزار بار رود نیت ونس کی بن بازر حلق پریزیڈنٹ رستم چن شبیل پنس اکس بیانس اندر ووت کہ بازرن ہز رونق لکو ست لکن ہز رونق چندو ست تو چندس ہز رونق پونسو ست یل وی پونسے مکلے گوچن وار دن مز کیا رستم چن شبیلن مارکیٹ یہ ڈاؤن آسنس مز تہ خواتین ہند شکریہ ادا کران ووت کہ یم تہ ہرگاہ پنین خاندارن لتھنوت بازر ان شٹرن ہی لگت کھائی پتہ مردن ہز ٹائی لاگن کات لائی آل کشمیر مجبور خاندار ایسوسیشن ترجمان شوہر لاچارن پنس اکس بیانس مز تمام خاندارن خاندارن سی شاپنگ کرنے وز ہوشیری تو ذمہ داری ہند مظاہرہ کرنے خاطر ووت کہ یمن تھزیو شاپنگ وز اتن تھپ نت ہیکہ تہ یہ بل وچت اکت تو ٹور کھست تپ ون تو ون افسرن کہ بایا لکن ہے یہ پریشانی آسمان ہور وچ مہنگائی جواب مان تو سی یل بادشاہ ونو جناب قحت حض ووت تم ووک آ کال کرو کام